بہٕ وَنہٕ صرف اَکھ زٕ کَتھٕ۔ سَن اوس لگ بگ، مےٚ چھُ یِتھ پٲٹھۍ یاد، 2006۔ مایِک تھٲیِو ہیوٚر کُن۔ ییٚتی ٲسۍ محفل آراسان حبٕج وٲلۍ سٕنٛدِس یادَس منٛز۔ مےٚ اوس مول جنت گار زِندٕ تِمن دۄہن، سُہ تہِ اوس ییٚتی گٮ۪وُن بوزان۔ أسۍ ٲسۍ سٹیجَس پٮ۪ٹھ، طارق صٲب ٲسۍ، باقٕے افراد ٲسۍ۔ وَنُن چھُ مےٚ یہِ زِ تَنہٕ پٮ۪ٹھ چھُ یہِ سلسلہٕ جٲری۔ أسۍ چھِ آز تہِ یہِ محفل آراستہٕ کران حبٕج وٲلۍ کمیٹی ییٚتٮ۪تھ، تِکیٛازِ یِم زَن صوٗفی مِزاجٕکۍ لُکھ چھِ، یِمن پتہ چھِ زِ صوٗفیت کیٛاہ گٔے، تِم چھِ یور یِوان تہٕ یِم عٲرفانہ کلام بوزان۔ یا ییٖتیٛاہ شٲعر چھِ اَسہِ، پرٛٲنۍ شٲعر چھِ، چاہے نٔے شٲعر چھِ، تِہُنٛد کلام چھُ یِوان گٮ۪ونہٕ تہٕ لُکن ہٕنٛدۍ دِل چھِ یِوان رَزناونہٕ۔ اَسہِ چھُ آسان اَکوے مقصد، یُس زِ یِم زَن دِل چھِ سٲنۍ، تِم گٔژھۍ نرمٕنۍ۔ أسۍ چھِ وٕنکیٚس وٕچھان، سُہ دور چھُ چلان، ییٚتٮ۪تھ زَن پرٛٮ۪تھ أکِس اَکھ ٹینشن چھُ گٔنٛڈِتھ، چاہے سُہ گرس منٛز چھُ، انڈیویجولی طور چھُ، انفرٲدی طور، اجتمٲعی طور چھُ، اِنسان چھُ رنٛگہٕ رنٛگہٕ پریشٲنی منٛز مُبتلا۔ ییٚلہِ سُہ یِمن عٲرفانہٕ محفلن منٛز بیٚہوان چھُ، باخُدا چھِ سٲری ٹینشن ژلان۔ پتہٕ چھُ یہِ دیٖگر سوال، أسۍ چھِ پتہٕ بیٚیہِ گرٕ واتان، بیٚیہِ چھِ أسۍ تٔتھۍ پرابلمس منٛز اژان۔ مگر کُنہِ وقتہٕ خٲطرٕ چھُ اَسہِ یہِ پننِس ذہنس، پننِس دِلس راحت دِوان۔ حبٕج وٲلۍ صٲبس مُتعلق یوٗتاہ أسۍ وَنو، سُہ چھُ کم۔ تیُتھ کلام چھُ یِمو ووٚنمُت تَتھ دورس منٛز۔ آز تہِ چھُ کلام یِوان گٮ۪ونہٕ۔ یہِ چھُ ہاوان زِ حبٕج وٲلۍ صٲبٕنۍ عظمت کۭژاہ چھِ، تِکیٛازِ آز تہِ چھُ یِہوٚے کلام یِوان پیش کرنہٕ۔ اگر تُہۍ وٕچھِو یِہُنٛد کلام، بالیار کٔڑِتھ کل گوم کس ون راتھ اوس سانے، یا یِتھ پٲٹھۍ زَن اختر صٲبن وٕنہِ یہِ کلام پیش کوٚر، یا یِم زَن یِم ییٚتہِ حضرات فنکار تِم چھِ کلام پیش کران۔ تہٕ یُس زَن صوٗفی نۄقطہٕ چھِ، تِم چھِ سمجھان، تِم چھِ ییٚتہِ بوزن وٲلۍ آسان۔ اَسہِ بُتھٮ۪ن پٮ۪ٹھ گژھِ نہٕ ترٛاوٕنۍ نظر کینٛہہ، کانٛہہ آسہِ کُنہِ طریٖقہٕ، مگر ییٚتٮ۪تھ چھِ اہلِ دِل حضرات آسان، تِم چھِ بِہِتھ آسان، تِم چھِ کلام بوزان باضٲبطہٕ، تِمن چھُ آسان دِل شِل تہٕ روح أتھۍ، تِم چھِ بوزان یہِ کلام۔ تِہنٛدی دٔسۍ چھِ اَسہِ تہِ بخشٲیِش گژھان۔ أسۍ چھِ ییٚتٮ۪تھ سٲری کھڑا، اَسہِ سۭتۍ دُعا تہِ چھُ قبوٗل گژھان۔ بہٕ چھُس تۄہہِ گُزٲرِش کران زِ یُس یُس ییٚتٮ۪تھ یَتھ صوٗفیت سۭتۍ جُڑِتھ چھُ، باخُدا چھُ، أنٛدرۍ ٲسۍزیو دۄیہِ خٲر کران اَسہِ تہِ، مےٚ تہِ، ییٚتٮ۪تھ سارنٕے۔ یہِ چھُنہٕ ضروٗری تُہۍ کٔرِو زبانہِ سۭتۍ بَڑِ بَڑِ، مگر أنٛدرۍ ٲسۍزیو تھاوان یہِ خیال زِ واریاہ حاجات چھِ آسان لُکَن، واریاہ پریشٲنی چھِ آسان، واریاہ بٮ۪مٲری چھِ آسان، تہٕ تِمَن گژھِ راحت بَنٕنۍ، تِمَن گژھِ مُشکِل بَنُن۔ یہِ تہِ چھُ اَکھ مقصد آسان یِمَن محفلَن ہُنٛد۔ سیکنڈ پوینٹ وَنہٕ بہٕ، سُہ چھُ بَڑٕ امپارٹنٹ۔ یِم زَن سٲنۍ بَچہِ چھِ، تِم کٔرِو رٲغِب یَتھ شٲعری کُن، صوٗفی شٲعری کُن۔ تِکیٛازِ یہِ چھُ اَکھ لاٹ وٕنکیٚس أسۍ وٕچھان ییٚتٮ۪تھ سٲری کہِ ییٚتٮ۪تھ أسۍ چھِ بوزان۔ وارٕ وارٕ، وارٕ وارٕ چھُ یہِ کٲشُر کلام، صوٗفی کلام پھٔہلان۔ لُکھ چھِ بوزان یہِ کلام، مگر اَسہِ چھِ ذِمہٕ دٲری۔ تِکیٛازِ پَتھ کُن چھےٚ سٲنۍ وراثت، سٲنۍ صوٗفیت، سون یِہوٚے کلام، سون شمس فقیٖر، سون ژھۄچہِ کرٛال، سون اَبٕلۍ وٲنۍ صٲب، یا ییٖتیٛاہ تہِ شٲعر چھِ، رحمان ڈار صٲب، بہٕ کَتٮ۪ن دِمہٕ ناو ہٮ۪مہٕ؟ تِہُنٛد کلام چھُ اَسہِ واتناوُن یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن بَچَن تام۔ یہِ چھےٚ سٲنۍ ذِمہٕ وٲری تہِ، بیٚیہِ چھِ یہِ گورمٮ۪نٛٹٕچ ذِمہٕ وٲری تہِ۔ دٔپِو کِتھ پٲٹھۍ؟ یہِ ووٚن مےٚ اوترٕ تہِ أکِس جایہِ۔ یِم زَن بَچَن ہِنٛدۍ یِم کِتابہٕ چھےٚ، یِمَن منٛز أسۍ کٲشُر چھِ تھاوان، لۄکٹیو مۄکٹیو ژارکو یا بیٚیہِ تہِ کینٛہہ بٲتھ چھِ تھاوان تِمَن لۄکٹٮ۪ن کِتابَن منٛز۔ پَتہٕ چھِ دَپان بَچَن، ہے، یہِ کٔرِو سا یاد۔ تِمَن کِتابَن منٛز گژھِ آسُن یِہُنٛد کلام۔ کم سے کم، یِم زَن سٲنۍ صوٗفی شٲعر چھِ، کانٛہہ کانٛہہ بٲتھ گژھِ تِہُنٛد آسُن۔ یِہوٚے چھِ میون استدعا تۄہہِ تہِ تہٕ گورمٮ۪نٛٹ۔ السلام علیکم ورحمۃ اللہ۔ چھوا تیار؟ نہ مانی۔